تُہۍ پتہ چھُ کہِ اَکوُہ فروری چھُ یِوان مناونہٕ عالمی سطحس پٮ۪ٹھ مادری زبٲنۍ ہُنٛد دۄہ. کیٛاہ سِلسِلس منٛز چھُ اَسہِ آز اوس ییٚتہِ اَمہِ پروگرامُک انعقاد کوٚرمُت. کَتھ چھِ یہِ کہِ سٲنۍ زبان چھِ سٲنۍ پہچان. یہِ چھُ اَسہِ اکھ مۄلُل ؤرثہٕ یُس سانیو اسلافو اَسہِ تام واتنومُت چھُ. یہِ چھُ اَسہِ نِش اکھ امانت. یِہوے امانت چھُ اَسہِ تَمے طٔریٖقہٕ پَنٕنہِ نَیہِ پُیہِ تک واتناوُن یِتھ پٲٹھۍ سانیو اسلافو اَسہِ تام واتنو. تہٕ پَنٕنۍ زبان بولنَس منٛز، پَنٕنۍ زبان ویٚژھناونَس منٛز چھُنہٕ ہَتَکھ کینٛہہ. سٲنۍ بَچہِ ہٮ۪کَن باقٕے زبان تہِ ہیٚچھِتھ، بَچہِ ہیٚکہِ اُردو تہِ ہیٚچھِتھ، انٛگریٖزی تہِ ہیٚچھِتھ، مگر مٲج زبان چھَس سۭتۍ پَکناوٕنۍ. یہِ چھِ سٲنۍ پہچان. خوشی ہٕنٛز کَتھ چھِ یہِ کہِ یۄس نٔو تعلیٖمی پالسی چھِ، اَمہِ نَیہِ تعلیٖمی پالسی یۄس 2020 منٛز یہِ بارسَس آیہِ، اَمہِ تعلیٖمی پالسی ہِنٛدۍ وَساتَت سۭتۍ ہٮ۪کو أسۍ اَتھ زبٲنۍ وجہت تہٕ وُسعت دِتھ. تہٕ اُمید چھِ سٲری سَمو، اِکوَٹہٕ سَمو تہٕ اَتھ زبٲنۍ کَرو گۄڈٕ بَرٲے. شُکریہ. وٕنکٮ۪ن سٲنِس نِصابَس منٛز تہِ چھُ وٕنکٮ۪نَس أسۍ چھِ پَرناوان کٲشِر زبان چھِ پَرناوان. نا اُمید گژھنٕچ ضروٗرت تہِ چھَنہٕ کینٛہہ. تہٕ مگر اَتھ منٛز چھُ یِتھ پٲٹھۍ مےٚ ووٚن تۄہہِ سۭتۍ، اَتھ چھُ وُسعت بخشنٕچ ضوٚرَتھ کہِ یۄس نٔو تعلیٖمی پالسی تہِ چھِ یَتھ منٛز أسۍ وَنان چھِ مَدَر ٹنٛگ یۄس ہَسا مادری زبان چھِ، یہِ ہَسا روزِ مین فوکَس. تہٕ اُمید چھِ سٲری رٔلِتھ سماج سٲری یِمو برونٛہہ کُن تہٕ اَتھ کَرو گۄڈٕ بَرٲے اَتھ زبٲنۍ. شُکریہ. کٲشِر زبان یہِ چھُ قومیتُک نِشان، یہِ چھِ قومَن ہٕنٛز شِناخت. لِہذا چھِ عالمی پیمانَس پٮ۪ٹھ پنٛنہِ پنٛنہِ زبٲنۍ ہٕنٛز رٲچھ دٔری تِتھ کٔنۍ یِوان کَرنہٕ یہِ أکِس ذہیٖن قومَس، ہُشار قومَس تہٕ بیٚیہِ غیوٗر قومَن ہٕنٛز نِشٲنی چھِ آسان. پَنٕنۍ زبان رٔژھراوُن، پنٛنہِ ٹرٛیڈِشَن یِم زَن رٮ۪وایَت چھِ، پَنٕنۍ رَسمہٕ رٮ۪واج یِم زَن چھِ، تِم چھِس فِکرِ تیٚلہِ تَران ییٚلہِ پَنٕنۍ زبان گۄڈٕ نِتھ أمِس فِکرِ تَرِ. اگر پَرٕنۍ تٔجِس، لیکھٕنۍ تٔجِس، بوزٕنۍ تٔجِس، تیٚلہِ چھُ یہِ کٲمِل بَنان. أمۍ سٕنٛز فِکِر چھِ تَتھ پَروازَس تام واتان پٔزۍ پٲٹھۍ یہِ اَسہِ سون کٲشُر پاسٹ چھُ. سٲنۍ کٲشرٮ۪ن ہِنٛز پاسٹ ہِسٹرٛی چھِ 5,500 ؤرِیَن ہِنٛدۍ. اَسہِ چھِ تِم وِدوان، تِم عٲلِم پٲدٕ کٔرمٕتۍ ییٚتہِ. ییٚتہِ ٲس اَسہِ ویجبیرِس منٛز شاردا یوٗنیورسِٹی. یِم زَن باقٕے مُلکو پٮ۪ٹھ یور ٲسۍ یِوان تبلیٖغ کَرنہِ پنٛنہِ دَرمُک،
تم یل یت کن ویدوانن ہند وچان علم تو علوم اس تم اس پتہ ہند شاگرد بنان شش بنان یت اس ونان شاردا پیٹ یت اس ونان گیان پیٹ یت ونان ودیا پیٹ یچ ریشور یچ پرور یچ پنن پاس بڑ گولڈن رودمت سنہری پاس چسون ات پاسٹس گچ پریزنٹ کی انسان واتنا ون فیوچر استان یمن بچن پاز گرن مز علم یم زن یت زبان مز تم پرن تم پتن پنہ زبان مز پان ون کت کرن آئن سیت کت کرن دوستن سیت کت کرن بازرس مز کت کرن نتیجہ پن زبان رژھراون تو سوئے چھ کامن ہز بنیادی کت یت اس انگلش میڈیم سکولن ہند چلن اس آو تت آو ابتدائی وقتس مز یہ کرنے دباو کرنے بچن اگر ہسا کشر پہ کت کرو تو تیل ہسا چھو سکولس مز تہ داخلہ کی بیس ہسا چھو تہ انٹرویو تیوان انگریز پہ انٹرویو تیوان اردو پہ مول موج اس پریشان گھان تم اس بچس آپران یہ اردو تو انگریز کیاز ہم ونان تم انٹرویو تھی ات مز کشر بچہ اسو پارم زبان مز تہ انٹرویو یہ بڑ غلط فہمی تم روزمت تم لحاظ اس تم انگلش میڈیم سکولن ہند اس پریشانی ہند سبب تمہ سات بنوت ون تمام یم زن انگلش میڈیم سکولن مز کشر پرنان ذمہ داری سان و یہ پز پہ پرنا تت تم استاد تم کشرک لہذا ون ضرورت تہ سمجھن تم ون پرنا کشر ولمی زبان یہ توقع کی وقت لگہ ات تو بیے یہ وند ثل شین گلہ بیے یہ بہار انشاء اللہ کشر بولہ پنشر This video is sponsored by J&K Bank Limited.